اِنشاءاللہ ژٕ نہ تراوَتھ نہٕ بہٕ آز، ژٕ کیٛاہ حظ چھُکھ ژوٗر کران؟ ژےٚ چھے مےٚ شراکھ نِمٕژ گۄپھِ منٛزٕ ژوٗرِ، مےٚ اوس اِنسان اکھ مارُن، مےٚ دوٚپ تٔمِس کرٕ بہٕ خَش، پَتہٕ کَڑَس لۄکٕٹۍ لۄکٕٹۍ نارِ پھٔلۍ، مگر تَتہِ چھے ژےٚ شراکھٕے نِمٕژ ژوٗرِ، آز نہ تراوَتھ نہٕ ژٕ بہٕ، بیٚیہِ حظ چھُکھ ژٕ گامَس منٛز اعلان کران، تِمن چھُکھ دَپان رانٛٹَس آیو گامَس منٛز، چٲنی گانٛد آسَن بہٕ آز صاف کٔرِتھ، ہا ہا ہے رانٛٹسی، ژٕ چھِ مےٚ دھمکی دِوان، اصلا کوٚرمے ژےٚ نیٖوے مےٚ شراکھ گۄپھِ منٛزٕ ژوٗرِ، ژٕ حظ چھَکھ کھٮ۪وان لۄکٹٮ۪ن شُرٮ۪ن، تَمے موٗجوٗب نیٖوے ژےٚ مےٚ شراکھ ژوٗرِ، بیٚیہِ حظ چھُس بہٕ دۄہے دۄہے گژھان گامَس منٛز، تَتہِ چھُس کران اعلان رانٛٹَس آیو گامَس منٛز، ژٕ کیٛاہ کَرَکھ مےٚ، ژٕ چھَکھ دھمکی دِوان، وٕچھ ژےٚ کیٛاہ کَرَے بہٕ، ژےٚ کَڑے بہٕ یِم کِرٛہِنۍ زٕ لال ییٚتی نَسَن، ہی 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 رو ییٚکیٛاہ حظ چھِ سۄ ژھاوٕج رٲنٛٹ سۭتۍ تھٲومٕژ یۄس أسۍ ژھانٛڈان ٲس، پانٛژَن جنٛگلَن ہا ژھٲنٛڈ اَسہِ، مگر تَتہِ نہ ٲس نہٕ کِہیٖنۍ، وۄنۍ چھا ییٚتی نَسَن ٲسمٕژ یہِ ژھاوٕج، رو مگر وٕچھ أمِس کوتاہ خوٗن چھِ أمۍ رٲنٛٹ چھِ اوٚنمُت، أمۍ حظ چھِ أمِس زِرا خبر کیٛاہ لَگومُت یٔڈ، رو پَکہٕ أسۍ ہَن یِمَن جلدی جلدی یہِ ژھاوٕج گَرٕ واپَس، أسۍ ہَن یِمَن یہِ پَتہٕ ڈاکٹرَس نِش، أمِس ہا کَرناوو علاج، مگر جلدی جلدی پَکہٕ، کیٛازِ اگر اورٕ رٲنٛٹ ہَسا آسہِ سۄ ہیٚکہِ ہے اَسہِ دُشوٕنی ییٚتی نَسَن، یہِ رانٛٹَس تہِ مٲر مےٚ یَتٕے نَسَن، أمِس ٲسٕس باسان بہٕ کَمزور شال، مگر أمِس ما پَتہ مےٚ چھا یِژھِس رانٛٹسہِ کۭژاہ مارمَژ یَتھ جنٛگلَس منٛز، بہٕ اوسُس أمِس زاگان أمِس رانٛٹسہِ اوترٕ پٮ۪ٹھٕ، أمِس نی مےٚ وۄنۍ شراکھ ژوٗرِ، پَتہٕ کوٚرمَس اَمے شراکہِ سۭتۍ خَش، وٕچھ أمِس کوتاہ خوٗن آو، وۄنۍ تھٲو مےٚ سۄ شراکھ چَندَس، مےٚ چھِ پَتہ أمِس چھا بیٛاکھ مامتٕر بیٚنہِ ییٚتہِ، سۄ تہِ مارَن بہٕ جلدی، ہے مےٚ چھُ آز سکوٗلَس منٛز گاے بوزناوُن، مےٚ چھُنہٕ یادٕے، مےٚ باسان بہٕ پَرَے گۄڈٕ، بہٕ وٕچھے مےٚ چھا یاد، گاے ایک پالتوٗ جانوَر ہے، گاے کی چار ٹانٛگے دو آنکھے، مےٚ چھُ اوٚتُے تام یاد، مےٚ لایَن آز سکوٗل منٛز، مےٚ چھُ باسان بہٕ گژھے گۄڈٕ سہیلَس نِش، بہٕ دَپَے تٔمِس ژےٚ چھِ یا یاد، اگر نہٕ تٔمِس تہِ یاد اوس تیٚلہِ گژھٕ بہٕ سکوٗل، اگر تٔمِس یاد اوس تیٚلہِ گژھٕے نہٕ بہٕ سکوٗل، کیٛازِ تیٚلہِ لایَن مےٚ تَتہِ سکوٗل مزه چھُنہ واریاہ کال گوٚو مےٚ گامَس منٛز گژھنَسٕے، مےٚ چھُ باسان بہٕ گژھے گۄڈٕ پۄپھتٕر بیٚنہِ نِش، بہٕ دَپَے تٔمِس مےٚ سۭتۍ کیٛاہ گامَس منٛز، أسۍ اَنہوکھ تَتہِ شُرۍ تُلِتھ، کیٛازِ مےٚ گوٚو پانٛژھ شےٚ دۄہ گامَس منٛز گژھنَسٕے، بہٕ چھَس اوترٕ گٔمٕژ، تَتہِ چھِ مےٚ بٕڈٕ اَکھ کھیٚمٕژ تَمہِ دۄہ، آز گوٚو مےٚ بیٚیہِ شوق لۄکُٹ بَچہِ کھٮ۪نَس پاک سا پانا، گۄڈٕ گژھے بہٕ پِتٕر بیٚنہِ نِش، بہٕ نِمَے سُے سۭتۍ گامَس منٛز، ہا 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 ہے یہِ میٲنۍ پۄپھتٕر بیٚنہِ یَتھ نَسَن مٲرِتھ چھَکھ ترٲومٕژ، بہٕ ٲسٕس سونٛچان أسۍ گژھو گامَس منٛز اِنسان رَٹنہِ، مگر یَتھ نَسَن ییٚمِس خوٗن چھُکھ اوٚنمُت، مےٚ چھُ باسان یہِ چھا مٲرمٕژ زِرا اِنسانو، وۄنۍ ترٛاوَکھ نہٕ تِم اِنسان بہٕ گژھے وا گامَس منٛز، یِم اِنسان مارَکھ بہٕ سٲری تٔتی نَسَن، یِمَن کھٮ۪مَکھ بہٕ ژھاوٕلۍ واوٕلۍ تٔتی، بیٚیہِ کھٮ۪مَکھ کۄکَر تہِ گامَس منٛز، ہا ہُمِس رٲنٛٹسہِ آیہِ ہوے کیٛاہ مامتٕر بیٚنہِ اوٗرۍ، یہِ چھا دَپان یہِ رانٛٹَس کیٚنٛہہ مٲرمٕژ، أمِس ما پَتہ یہِ چھا شالَن مٲرمٕژ، یہِ رانٛٹَس چھا دَپان بہٕ گژھے گامَس منٛز تِمَن اِنسانَن ہاو بہٕ تِمو مٲر میٛٲنۍ پۄپھتٕر بیٚنہِ، مگر اگر أمِس پَتہ لَگہِ یہِ چھا شالَن مٲرمٕژ، یہِ یی یوٗرۍ، مگر توتہِ چھُس بہٕ أمِس رٲنٛٹسہِ زاگان، یہِ تہِ مارَن بہٕ یِتھَے کٔنۍ یِتھ کٔنۍ مےٚ أمۍ سٕنٛز پۄپھتٕر بیٚنہِ مٲر، ہی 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 ہ